السلام علیکم ورحمۃ اللہ امید چھم زِ سٲری آسن ٹھیٖک آز صُبحٲے سپُد بارہمولاہس منٛز اکھ واقعہ یتھ منٛز أکِس نفرس پٮ۪ٹھ گوٚو حملہٕ تہٕ تٔمِس آو ڈنڈٕ ٹاس ترٛاونہٕ کَلس تہٕ سُہ مۄکلیو موقسٕے پٮ۪ٹھ سپُز تٔمِس ڈیتھ تمہِ پتہٕ یِمو تٔمِس ڈنڈٕ ٹاس اوس ژھُنمُت کَلس تہٕ تِمو اوس سُہ پتہٕ تُلمُت تہٕ چھوٚکمُت أکِس دٔریاوس منٛز گۄڈٕ کرٕ بہٕ سکریٖنس پٮ۪ٹھ ویٖڈیو کلِپ پلے تہٕ تُہۍ وٕچھو أمۍ سُنٛد نیٚچوٗ کیٛاہ چھُ وَنان اَتھ ویٖڈیو کِلپہِ منٛز. میون پاپہٕ اوس گَرِ، سُہ تہِ اوس نہٕ مانان کامہِ گژھُن کینٛہہ. تٔمِس ٲسۍ فونَن پٮ۪ٹھ تہِ فون کَران، تٔمِس ٲسۍ واریاہ فون کَران. سُہ آو پَتہٕ یوٗرۍ، تٔمِس سُہ جان چوکُک آو تٔمِس یوٗرۍ، دوٚپمَس وَل تٔمۍ نیوٗ میون مول. اَسہِ چھِنہٕ پَتہٕ پَتہٕ نہٕ تٔمۍ کوٚت نیوٗ سُہ کیٛاہ نیوٗ. پَتہٕ بوٗز اَسہِ کہِ سُہ چھُ اَپور گوٚمُت، تٔمِس چھُکھ تَتہِ ڈَنٹاس لَگومُت کہِ پَتہٕ چھُکھ سُہ آبَس دیُتمُت دٲرِتھ. یُس یہِ جانہِ چوک نفر أمِس سۭتۍ اوسمُت چھُ، یہِ کُس چھُ اوسمُت؟ أمِس کیٛاہ ناو چھُ؟ أمِس حظ چھُ اوسمُت ناو کِنٛگا. تہٕ لاسٹ کیٛاہ ییٚمہِ ساتہٕ ابوٗجی تُہُنٛد گَرِ درٛاو لاسٹ پٮ۪ٹھ کَر وٕچھوُن تۄہہِ پَنُن یہِ فادَر کَر وٕچھو تۄہہِ؟ میون ابوٗ درٛاو نہٕ حظ یَپٲرۍ، تٔمۍ کوٚر یوٗتاہ دار ٹھوٗک اَصٕل اَصٕل، پَتہٕ گوٚو سُہ اَپٲری. دوستو وٕچھو تۄہہِ یہِ ویٖڈیو کِلِپ، یِمو نفرو أمِس یہِ ڈنٹاس اوس ژھُنمُت تِمو اوس یہِ پَتہٕ ژھُنمُت آبَس منٛز، اَمہِ مقصد کہِ لُکَن گژھِ شَک یہِ چھُ پانَے پھُٹمُت آبَس تہِ چھُ مومُت. میٛٲنۍ گُزٲرِش چھِ بَس یِژٕے، یِم تہِ اَتھ منٛز مُلوث آسَن تِمَن گٔژھ یِن، تِمَن خِلاف گژھِ یِنۍ سخت سے سخت کاروٲیی کَرنہٕ. تہٕ میون ویٖڈیو اوس یوٚتُے تام، اِنشاء اللہ مِلو کُنہِ نٔیِس ویٖڈیوَس پٮ۪ٹھ. توٚتام اللہ حافِظ.